إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: يا معشر الشباب من استطاع منكم الباءة فليتزوج، ذلك أحصن للفرج وأغض للبصر، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہان دیو ہندٮ۪ن ہٕنٛز یِم کامہِ ترٛاوتو۔ ہان دیو ہندٮ۪ن ہٕنٛز یِم کامہِ ترٛاوتو۔ ترٛاوتو، پرٛاوتو حق سٕنٛز وَتھ۔ محمد مصطفیٰ مت مشراوتو۔ محمد مصطفیٰ مت مشراوتو۔ اسہِ نِن نارس تِمن روزِ کتھ۔ تجھے تیرے آبا، تجھے تیرے آبا سے کوئی نسبت ہو نہیں سکتی۔ تو گفتار، وہ کردار، تو ثابت، وہ سیار۔ گنوا دی جو اسلاف سے میراث پائی تھی، گنوا دی جو اسلاف سے میراث پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ سٲرٕے تعریٖف از ازل تا ابد معبوٗدِ برحقس حق، لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبرِ اعظم، مرشدِ اعظم، جناب نبی برحق صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ فضل شٲمِلِ حال تۄہہِ افرادن، یِم اللہ تعالیٰ ہن چُنۍ یتھ عظیٖم مجلس اندر، یتھ بابرکت مجلس اندر، ییٚمہِ غرضہٕ خٲطرٕ أسۍ روزو دۄن لڑکس تہٕ أمِس کورِ ہٕنٛدِس اتھ رشتس اندر شٲمِلِ حال۔ انسانس گٔژھ یہِ نیت آسٕنۍ سیٚزرس۔ ژٕ چھُکھ آمُت بظٲہِر یور، بہٕ گژھٕ مہراز سالس، مےٚ کٔرۍزیو معاف۔ انسانس چھُنہٕ آسان ییٚمہِ مجلسہِ ہُنٛد غرضٕے وۄنۍ۔ بظٲہِر چھُکھ ژٕ مہراز سالس آمُت، بہٕ کھٮ۪مہٕ دعوت، بہٕ گژھٕ دعوت کھٮ۪نہٕ خٲطرٕ۔ مگر اگر نیتس آسہِ یہِ سیٚزر، اکھ گژھٕ بہٕ دعوتس، مگر بہٕ بوزٕ خطبہ نکاح، بہٕ بوزٕ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ چھِ آداب کٔرمٕتۍ بیان نکاحٕکۍ؟ کیٛاہ چھُ اسلوٗب کوٚرمُت بیان نکاحُک؟ کمہِ انداز بنہٕ بہٕ اتھ معاملس اندر زندگی گُزارن وول پننِس گرٕ بٲژس سۭتۍ؟ ژےٚ لیکھی یہِ دعوتس یُن تہِ ثوابس اندر پروردگار۔ یہِ چھِ اَسہِ باسان کٔشیٖرِ اندر ساروی کھۄتہٕ کمزور مجلس۔ أسۍ چھِ یِوان یتھ مجلس اندر بدل بدل طریٖقو، مےٚ کٔرۍزیو معاف۔ یہِ چھُ باسان یہِ عٲشِچ مجلس، نعوذ باللہ۔ یہِ ٲس نہٕ عٲشِچ مجلس، یہِ ٲس زبردست ثوابٕچ مجلس۔ یہِ مجلس ٲس عبادت، مگر کاش ژےٚ تہٕ مےٚ سمجھ، ولکن لا تشعرون، مگر اَسہِ چھُنہٕ شعوٗر۔ أسۍ چھِ یتھ مجلس ییٚلہِ گرٕ پٮ۪ٹھے چھِ نیران، گاڑٮ۪ن چھِ آسان ڈیک چالو، وتہِ وتہِ چھُ ڈانس آسان، گرِ نیرنہٕ پٮ۪ٹھے چھُ ڈانس شروع گژھان گرٕ بیٚیِس گرس واتنس تام۔ وۄنۍ ما روٗز اَسہِ مجلس افادیت سمجھ؟ یہِ ٲس باضٲبطہٕ طور اکھ عظیٖم مجلس، مگر ژےٚ گوٚژھُے نیتس سیٚزر آسُن۔ چون کھیوٚن تہِ بنہِ ہا ثواب، چون چیوٚن تہِ بنہِ ہا ثواب، چون ییٚتٮ۪ن بِہُن تہِ بنہِ ہا ثواب، چون ییٚتٮ۪ن وۄتھُن تہِ بنہِ ہا ثواب۔ نیتس کیٛاہ سیٚزر گوٚژھ آسُن؟ پرٛٮ۪تھ کُنہِ عملہِ گوٚژھ آسُن، بہٕ کرٕ ہا تمے انداز یہِ عمل، ییٚمہِ انداز یہِ کٔرمٕژ چھِ کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ہسا چھِ سۄ مجلس، اذا تزوج العبد، کوٚر بیان نبی رحمتن صلی اللہ علیہ، اذا تزوج العبد فقد استكمل نصف الدين۔ بندے خدا، سون یہِ نوجوان، سٲنۍ یہِ کوٗر، نکاح کِس بندنس اندر یِن بندنہٕ یِن وُنۍ، ییٚلہِ ایجاب و قبول گژھکھ، یِم کرن پنُن نصف دیٖن مکمل۔ مگر ژےٚ تہٕ مےٚ دوٚپ، یہِ ٲسۍزیو نعوذ باللہ خۄشکتھ سُلے مۄکلاوان، یہِ ٲسۍزیو پریشٲنی سُلے لٔژراوان۔ بہرحال، ییٚلہِ یہِ ییٖژ عظیٖم مجلس چھِ، ییٚلہِ یہِ یوٗت عظیٖم کارِ خٲر چھُ، یہِ کارِ خٲر انو تمے انداز انجام، ییٚمہِ انداز یہِ کائناتس اندر ہیٚچھنٲے کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ کیازِ کوٚر یہِ طریٖقہ کار اختیار؟ مولوی صٲبُن ترٛےٚ آیتہٕ پجہِ، ایجاب و قبول کرو انشاءاللہ وُنۍ۔ یہِ طریٖقہٕ کیازِ کوٚر اسہِ اختیار؟ کیازِ کوٚر؟ تاکہِ أسۍ چھِ مُسلمان۔ اسہِ کوٚر اوے یہِ طریٖقہ کار، اسہِ چھُ یہِ طریٖقہ کار ہیٚچھنومُت محمد۔ کیٛاہ ییٚلہِ یہِ طریٖقہ کار ہووُکھ، یہِ ہووُکھ نا گرِ پٮ۪ٹھ کِتھ پٲٹھۍ نیرکھ ژٕ تہٕ ہووُر کمہِ انداز واتکھ، یہِ ہووُکھ نا؟ ہاں؟ راتس کیٛاہ چھُ کرُن، دۄہس کیٛاہ چھُ کرُن، یہِ ہووُکھ نا؟ اعلان چھُنا آمُت کرنہٕ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ ژےٚ چھُے نموٗن، ژےٚ چھُے ماڈل محمد عربی صلی اللہ علیہ۔ مسجد منٛزٕے یوت نہٕ، نہ، نمازے یوت نہٕ، روزنٕے یوت نہٕ، زندگی ہٕنٛدِس ہر گوشس اندر، زندگی ہٕنٛدِس ہر پیرایس اندر، زندگی ہٕنٛدِس ہر قدمس پٮ۪ٹھ زٲنۍ زِ رہبر تہٕ رہنما محمد، تیٚلے چھُکھ کامیاب۔ یہِ چھُ عظیٖم رشتہٕ۔ ژٕ چھُکھ اکہِ عظیٖم رشتٕچ وٕنکٮ۪ن بُنیاد ترٛاونہِ آمُت۔ یِہوٚے چھُ سنگِ بُنیاد نکاح، اکہِ عظیٖم رشتٕچ۔ یِہوٚے رشتہٕ چھُ پگاہ برونٛٹھ پکان۔ اللہ تعالیٰ ہن کوٚر أمِس وٕنکٮ۪ن یتھ گرس اندر أمۍ سُنٛد مقدر، ییٚمِس بچی سۭتۍ، سانہِ ہمشیرس سۭتۍ۔ یِہوٚے چھُ خاندان امہِ پتہٕ بنان۔ یِہوٚے چھُ خاندان بنان۔ أمۍ سٕنٛدۍ اولاد، تِمن ہٕنٛدۍ اولاد، یہِ بنیو الگ اکھ خاندان، اکھ خاندانٕچ بُنیاد چھِ پٮ۪وان۔ یہِ چھَنہٕ لۄکٕٹ چیٖزٕچ بُنیاد پٮ۪وان کینٛہہ۔ بُنیاد کمہِ انداز ترٛاوو؟ یہِ چھُ وۄنۍ ژےٚ تہٕ مےٚ تانۍ۔ یہِ چھُ وۄنۍ ژےٚ تہٕ مےٚ تانۍ۔ فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا۔ چھُ قرآن دپان۔ فجوٗرٕچ وتھ تہِ چھے واضح، تقوٕچ وتھ تہِ چھے واضح۔ غلطٕکۍ دُکان تہِ چھِ یَلہٕ، اصلیتٕکۍ دُکان تہِ چھِ یَلہٕ۔ ژٕ ہٮ۪ککھ پننِس یتھ عقلِ سلیٖمس یہِ کٲم ہٮ۪تھ، مےٚ چھِ رشتٕچ بُنیاد ترٛاوٕنۍ، بہٕ کتھ بُنیادس پٮ۪ٹھ ترٛاوٕ؟ دِیِو نظر آز، سٲنۍ رشتہٕ یِم کمزور دۄہ کھۄتہٕ دۄہ، سانٮ۪ن رشتن یِم پرابلم دۄہ کھۄتہٕ دۄہ یِوان، وجہ چھُ بُنیاد چھنہٕ آمٕژ صحیح طریٖقہٕ ترٛاونہٕ کینٛہہ۔ بُنیاد چھِ آمٕژ خرافاتو سۭتۍ ترٛاونہٕ۔ بُنیاد چھِ آمٕژ رسوماتو سۭتۍ ترٛاونہٕ۔ بُنیاد چھِ آمٕژ گٮ۪وَن وان سۭتۍ ترٛاونہٕ۔ بُنیاد چھِ آمٕژ وَنوَنو سۭتۍ ترٛاونہٕ۔ بُنیاد چھِ آمٕژ مرد و زن اِکے وٹہٕ سۄمبراوٕنۍ، اَمہِ پتہٕ راتس ڈانس کرُن۔ ییٚتہِ لانتھٕے یوت چھِ برسان۔ بُنیاد آیہِ اَمے سۭتۍ ترٛاونہٕ۔ بُنیاد آیہِ نہٕ قرآنِ مجیٖد سۭتۍ ترٛاونہٕ۔ بُنیاد آیہِ، مہرازس اوس ہووُر گژھُن نٮ۪ماز پٔرِتھ۔ اوس نا گژھُن شام نٮ۪ماز پٔرِتھ، عصر نٮ۪ماز پٔرِتھ، فجر پٔرِتھ، اَمہِ دۄہ اوسُس تہجد تہِ پَرُن۔ اگر چلہِ ہس، اَمہِ دۄہ اوس مہرازس تہجد پَرُن، مہرنہِ تہجد پَرُن۔ اے عظیٖم پروردگار، بہٕ چھُس اَکہِ عظیٖم رِشتٕچ بُنیاد۔ یہِ بُنیاد گٔژھٕم سیوٚد گژھٕنۍ۔ یہِ خاندان یُس مےٚ نِش یِیہِ، یہِ گوٚژھُم سیٚزرس پٮ۪ٹھ روزُن، یہِ گوٚژھ عزتُک بنُن باعث، یہِ گوٚژھُم نہٕ بے عزتی ہُنٛد باعث بنُن۔ مگر ژٕ روٗدُکھ اتھ فجرس نژنس سۭتۍ، گٮ۪وُن راتس، شۄنٛگُن سحرس۔ گٮ۪وُن راتس، شۄنٛگُن سحرس، یہِ چھُ یتھ شہرس طریٖق۔ آبہٕ بدل پیٹرول نارس، یہِ چھُ یتھ شہرس طریٖق۔ ژوٗر پھیٖرتن رٲتۍ راتس، تس چھُ لوٗٹُک پاسپورٹ، سزا مندنس تہجد گُزارس، یہِ چھُ یتھ شہرس طریٖق۔ ژےٚ ترٛووُتھ بُنیادٕے غلط، ژٕ مہٕ دِ قصوٗر ہۄتھ تہٕ یتھ۔ ژےٚ ترٛووُتھ بُنیاد غلطس پٮ۪ٹھ، ژےٚ ترٛووُتھ بُنیاد وازوان سۭتۍ، 10 کوینٹلو سۭتۍ۔ وازوانس ٲس نہٕ بین، مگر ژےٚ ترٛووُتھ 10 کوینٹلو سۭتۍ۔ کھژیا پگاہ یکھٕنۍ کھژیا؟ ہے، ژور یکھنہِ چھِ از ترٛاوان ترٛامہِ، دپان لڑٲیی مۄکلے۔ یکھنہِ کھسنا ترٛامہِ پگاہ، میزان چہِ ترٛگڑِ کھسنا پگاہ وزنس یکھٕنۍ؟ ہے، کھسہِ حض؟ چٲنۍ رِستہٕ تہٕ کباب کھسہِ نا وزنس؟ 10 کوینٹل کھسہِ نا وزنس؟ کھسہِ حض؟ ہے، آسہِ نامے اعمالس پگاہ۔ ہے، ضایع سورُے۔ یہِ سورُے چھُ ضایع۔ ضایع یوت نہٕ، یہِ لاگی تاونس۔ پگاہ پرٛژھی نا پروردگار، مال کتہِ خرچووُتھ، مال کتہِ کمووُتھ؟ ژےٚ کتہِ سا خرچووُتھ؟ ہے، دپان خرچووُم 10 کوینٹل مٲرۍ نا کورِ ہٕنٛدِس خاندرس، تتے خرچووُم۔ ہے، 10 کوینٹل مٲرۍ نا، نۄشہِ پیوٚو نا سۄن نیُن۔ کمٕے نیزِ ہا۔ 5 لچھن نیزِ ہا، مثال، 4 لچھن نیزِ ہا۔ ژٕ کیازِ گوٚوُکھ مجبوٗر 20 لچھ نِنہٕ خٲطرٕ؟ دپان نہ حض، ہمسایو تہِ کوٚر نا یوے خاندر، تِمو نیوٗ 22 لچھن۔ مےٚ دوٚپ، یتھ گوٚژھ پریشرٕے، پریشرٕے گوٚژھ روزُن۔ أسۍ چھِ پریشر وٕچھان، أسۍ چھِنہٕ وٕچھان ییٚمہِ موٗجوٗب 10 کوینٹل مارن، مےٚ چھُ عیال تہٕ مےٚ چھُ رِشتس پرٛژھُن، ہمساین پرٛژھُن۔ اس کے لیے نہیں، مےٚ کٔرۍزیو معاف۔ یہِ چھُ امہِ موٗجوٗب ہمساین چھِ 10 کوینٹل پٔتمہِ رٮ۪تہٕ چھِ ہمساین 10 کوینٹل مٲرمٕتۍ۔ مےٚ چھُ تٔمِس، سُہ چھُ مےٚ پریشرایز کرُن، تٔمِس چھُ مےٚ چیلنج کرُن۔ بہٕ چھُس نہٕ بوٚڑ ٹٮ۪نٛٹ لاگان امہِ موٗجوٗب، مےٚ چھِ پٔژھۍ واریاہ۔ بہٕ چھُس امہِ موٗجوٗب لاگان، ہے، بستر تہِ أنۍزِ، سورُے أنۍزِ، زوٗل تہِ لٲگۍزِ۔ دٔلیٖل کیٛاہ؟ ہمساین اوس خاندر پٔتمہِ لٹہِ، رشتہٕ دارن اوس پٔتمہِ لٹہِ خاندر، تتہِ اوس پنڈالا ٹٮ۪نٛٹ۔ تِمن ٲس أکِس ٹٮ۪نٛٹس 1.5 لچھ رۄپیہِ راتس کِراے۔ ییٚتہِ گوٚژھ آسُن سُہ یتھ 2 لچھ آسن راتس کِراے۔ یہِ چھُ چون تہٕ میون خاندر، یہِ چھُ چٲنۍ تہٕ میٲنۍ بُنیاد رشتس۔ اتھ رشتس کتہِ روزِ سیٚزر؟ یِم رشتہٕ کتہِ گژھن کامیاب؟ اتہِ کتہِ نیرن امہِ رشتہٕ اندر صلاح الدین ایوبی؟ اتہِ کتہِ نیرِ بابا داوود خاکی رحمت اللہ علیہ؟ اتہِ کتہِ نیرِ طارق بن زیاد رحمت اللہ علیہ؟ اتہِ کتہِ نیرِ محمد بن قاسم رحمت اللہ علیہ؟ اتہِ کتہِ نیرِ شیخ عبدالقادر جیلانی رحمت اللہ علیہ؟ ژٕ چھُکھ بنگہِ ووان زٔمیٖنس سونتَے، اتہِ کتہِ چھُکھ ہردٕ ژوٗنٛٹھٮ۪ن پرٛاران؟ اتہِ نہ پرٛٲرۍ زِ ژوٗنٛٹھٮ۪ن، اتہِ چھِ بنگے لونہِ۔ ژوٗنٛٹھۍ وٲے زِ ژوٗنٛٹھی لونکھ۔ یی ووکھ سونتَے۔ شیخ نور الدین رحمت اللہ علیہ دِژے ژےٚ اصل پٲٹھۍ ژینہٕ وٕنۍ کٲشِر پٲٹھۍ۔ دَپان، یی ووکھ سونتَے تہٕ تی لونکھ ہردَے۔ یی ووکھ سونتَے تہٕ تی لونکھ ہردَے۔ ونٛدس کریس عٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی۔ دم دم پرسا اسمِ اللہ۔ چٲنۍ تہٕ میٲنۍ پہلوانن، اسہِ طاقتورو تہِ ہوو نا مردی، ہوو نا؟ اسہِ ہوو مردی، ٲے مَس ژٹنس مردی، ہاں؟ اسہِ ہوو مردی یِمے ڈانس کرنس، وۄٹہٕ تُلنس۔ مگر یہِ اوس نہٕ اتھ کرُن، اتہِ اوس پرُن سبحان اللہ، الحمدللہ، اللہ۔ تتہِ اوس یِہوے دِوان، یِمے ٲسۍ گفٹ۔ تتہِ ٲسۍ یِمے گفٹ، تتہِ اوس نہٕ ییٚتیُک گفٹ سۄن، تتہِ اوس نہٕ ییٚتیُک گفٹ مہرازس وٲج، تتہِ اوس نہٕ ییٚتیُک گفٹ مہرازس چین، تتہِ اوس نہٕ ییٚتیُک گفٹ مہرنہِ۔ اتھ معاملس اندر گفٹ آسہِ تہِ، یہِ نہٕ شوٗبٲنی آز۔ کیٛاہ دِوان گفٹ؟ سۄنہٕ سٕنٛز چپل دِوان گفٹ۔ ہاں؟ گفٹ کیٛاہ دِوان؟ لہنگا دِوان گفٹ، لہنگا۔ دپان چھُس عریان گژھ وارٕ۔ تہِ دِوان یہِ نہٕ شوٗبی۔ تتہِ کیٛاہ اوس گفٹ دِوان؟ وٕچھِو گفٹ کیٛاہ دیُت پننہِ گرٕ واجنہِ محمد رسول اللہ صلی اللہ علیہ۔ ناو اوسُس جویریہ رضی اللہ تعالیٰ۔ دپان میٲنِسٕے حُجرس اندر چھِ وٲلۍ کائنات کِس امام، میٲنِس سردار تہٕ سرتاج محمد رسول اللہ صلی اللہ علیہ۔ بہٕ چھُس میٲنِسٕے حُجرس منٛز امہِ دۄہ وٲتۍ۔ فجر خٲطرٕ ییٚلہِ کھڑا گٔے، نماز پرنہِ درٛایہِ مسجد نبویس کُن محمد رسول اللہ صلی اللہ علیہ۔ فجر نماز پرنہٕ بہٕ ٲسٕس کتھ پٮ۪ٹھ؟ مصلس پٮ۪ٹھ، جایہِ نمازِ پٮ۪ٹھ ٲسٕس۔ امہِ پتن آیہِ واپس کر؟ آفتاب کھٔسِتھ۔ آفتاب کھٔسِتھ آیہِ واپس، یہِ اوس معمول نبی رحمت صلی اللہ علیہ۔ توٚتن تام ٲسۍ روزان پننہِ جایہِ، مصلی جایہِ۔ امہِ پتہٕ ٲسۍ نماز اشراق پران، امہِ پتہٕ ٲسۍ واپس۔ اشراق نماز ییٚمۍ پٔر، کوٗتاہ ثواب چھُس اتھ رُکنس؟ اکہِ حجُک تہٕ اکہِ عمرُک ثواب۔ سمجھ آوا؟ یِہوٚے چھُ۔ اَسہِ چھُ اَمہِ ساتہٕ آسان کیٛاہ؟ أسۍ چھِ آسان نِندٕر کران، کھرٛۄکھ وایان، دَپان، نہ حظ، صُبحُک ٹایم کریوکھ بیان، یہِ چھُ برکتُک ٹایم میٲنِس اُمتس۔ صُبحُک ٹایم اوس سٲنۍ آرامس لیفا لگٲومٕژ ہیوٚر، نتہٕ ٲسۍ گٮ۪وَن وانس سۭتۍ، نتہٕ ٲسۍ بدل کُنہِ کارس سۭتۍ۔ اَمہِ ساتہٕ ٲسۍ نہٕ أسۍ تِمن چیٖزن سۭتۍ۔ بہرحال دپان، آفتاب کھسنہٕ پتہٕ آو واپس آفتاب نبوت محمد رسول اللہ صلی اللہ علیہ۔ بہٕ اوسُس تمے انداز مصلس پٮ۪ٹھٕے۔ جویریہ رضی اللہ تعالیٰ عنہا زوجہ، ژٕ چھکھا وُنہِ مصلس پٮ۪ٹھ؟ اہن حظ یا رسول اللہ صلی اللہ علیہ، اہن حظ میانہِ سردار۔ کٲسہٕ کران؟ دوٚپُن، ذِکرِ اذکار، اللہ اللہ، سبحان اللہ۔ دوٚپنَس، یِم مےٚ ترٛےٚ کلمات پٔرۍ، ژےٚ یہِ تَنہٕ پٮ۪ٹھ وُنیُک تام گٔیَکھ ذِکر و اذکار کران، ژےٚ یہِ تَنہٕ پٮ۪ٹھ وُنیُک تام گٔیَکھ پننہِ زبٲنۍ دۄہراوان اللہ تعالیٰ سُنٛد یاد۔ مےٚ پوٚر اکھ کلمہٕ ترٛیٚیہِ لٹہِ، مےٚ زیوٗن تَمہِ کھۄتہٕ زیادٕ ثواب۔ اکُے کلمہٕ پوٚر مےٚ ترٛیٚیہِ لٹہِ، یہِ ژےٚ تنہٕ پٮ۪ٹھ پوٚرُتھ وُنیُک تامتھ، تہِ چھُ تٔتھۍ ثواب، تمہِ کھۄتہٕ زیادٕ۔ کیٛاہ حظ پوٚروٕ یا رسول اللہ صلی اللہ علیہ؟ بوز سا میانہِ زوجہ، تھاو یاد۔ سبحان اللہ و بحمدہ عدد خلقہ ورضا نفسہ وزنة عرشہ ومداد کلماتہ۔ ترٛیٚیہِ لٹہِ چھُ پرُن صُبحن تہٕ شامن۔ ترٛیٚیہِ لٹہِ چھُ پرُن صُبحن تہٕ شامن۔ ییٚمۍ پوٚر، اَمہِ کھۄتہٕ زیادٕ ثواب کرٮ۪س عطا ذات ذوالجلال حضرت اللہ۔ یہِ اوس گرٕ واجٮ۪ن یِوان دِنہٕ تتہِ۔ ژےٚ تہٕ مےٚ کیٛاہ دیُت، تہِ چھِ اَسہِ پَیی اَسہِ کیٛاہ دیُت۔ اَسہِ کۭتیٛاہ اَتھ معاملس اندر خرافاتو ؤلۍ، تہِ چھُ اَسہِ معلوٗم۔ اَسہِ ہیوٚک نہٕ پننہِ گرٕ واجنہِ بُرقہٕ دِتھ، اَسہِ ہیوٚک نہٕ بُرقہٕ گفٹ دِتھ۔ اَدٕ کَتہِ دِمو أسۍ؟ اَسہِ دیُتُس لہنگا گفٹ، اَسہِ دیُتُس سۄن گفٹ، مگر بُرقہٕ ہیوٚک نہٕ دِتھ۔ دَپان، بُرقہٕ کَتھ لَگٮ۪س؟ یہِ نَے باسی نہٕ مہرِنۍ بُرقس منٛز، یہِ نَے باسی نہٕ عبایاہس منٛز مہرِنۍ۔ ییٚتہِ چھُ کٔشیٖرِ ہُنٛد وَنان، دَپان، سۄ ٲس نہٕ مہرِنی باسان، کیٛازِ تٔمِس اوس نہٕ لٲگِتھ لہنگا، تٔمِس اوس نہٕ لہنگاہٕے لٲگِتھ۔ تَلہٕ سا لٲگِتھ اوسا لہنگا فاطمہ تہٕ زہرا رضی اللہ تعالیٰ؟ ہے اوس سا حظ؟ ہے سۄن کوٗتاہ اوس؟ ہے کۭتیٛاہ پونٛڈ ٲسۍ؟ ہاں، کۭتیٛاہ پونٛڈ ٲسۍ؟ کۭتیٛاہ ہار ٲسۍ؟ کۭتیٛاہ کٔڑۍ ٲسۍ؟ کیٛاہ لڑٲے کٔروٕ؟ کیٛاہ فتنہٕ بنٲوٕ؟ غریٖب کورِ کھیٛانایوکھ زہر، پونٛڈ پونٛڈ کٔرۍ کٔرۍ، کٔڑۍ کٔڑۍ کٔرۍ کٔرۍ، بالے تہٕ باقٕے چیٖزن پٮ۪ٹھ لڑایہِ، 20 لچھن سۄن، غریٖب کورِ کھیوٚو زہر۔ لڑایہِ چھِ کران کورِ مول تہٕ گوٚبرٕ مول، مان مان چھِ گژھان، مگر پننہِ معاشرُک تھوٚو نہٕ خیال۔ اتہِ ما ٲس غریٖب کور تہِ بسان، تٔمِس نَے 1 پونٛڈ تہِ واتہِ نہٕ۔ ہے، تٔمِس ہا واتہِ 1 پونٛڈ تہِ، سۄ ہا چھِ ودان آسان، سۄ چھِ دارِ کِنۍ وٕچھان آسان تہٕ سۄ گٔے زہر کھٮ۪نہٕ خٲطرٕ مجبوٗر۔ ژےٚ تہٕ مےٚ کھیٛانو۔ مگر یہِ ٲس عظیٖم مجلس، یہِ اوس عظیٖم رشتہٕ، امِچ بُنیاد ترٲوزِ دیٖنہٕ کِس بُنیادس پٮ۪ٹھ، اسلام کِس بُنیادس پٮ۪ٹھ۔ مگر اسہِ ترٛوو نہٕ ابتدا پٮ۪ٹھے۔ أسۍ ییٚلہِ وٕچھنہِ گٔے، گرٕ وٕچھے کرنہِ تہِ، اتہِ وٕچھ نہٕ امہِ ساتہٕ تہِ دیٖن واللہ۔ امہِ ساتہٕ تہِ وٕچھ نہٕ کوٗر چھےٚ نٮ۪ماز پرن واجِنۍ، قرآن چھُنہ پوٚرمُت۔ لڑکہٕ چھےٚ نٮ۪ماز پرن وول، قرآن چھُنہ پوٚرمُت۔ یہِ وٕچھٕے نہٕ نہ کورِ مٲلۍ تہٕ نہ گوٚبرٕ مٲلۍ۔ بُنیاد ٲس یِہے۔ وٕچھِو تتہِ کیٛاہ بُنیاد ٲس۔ اسلاف چھِنہ اسہِ، تِم ٲسۍ نا سانہِ خٲطرٕ رہبر، اسہِ نَے رٔٹٕے نہٕ۔ وٕچھِو تتہِ کیٛاہ موج ٲس اُمہِ سُلیم رضی اللہ تعالیٰ عنہا۔ أمِس ییٚلہِ خاندار گُزریو، أمِس ییٚلہِ خاندار مالک بن نضر، انس ابن مالک سُنٛد مول، یِہوٚے ییٚلہِ گُزریو رضی اللہ تعالیٰ عنہما۔ ییٚمہِ دُنیا نیرنہٕ پتن ییٚلہِ أمِس عدت گُزرے، 4 رٮ۪تھ مۄکلے، أمِس سوٗز نِکہُک پیغام ابو طلحہ رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، "اے اُمہِ سُلیم، ژٕ کر مےٚ سۭتۍ نکاح، مےٚ چھِ دولت تہِ، مال تہِ، بہٕ ہٮ۪کَے واریاہ پونٛڈ، مثال، بہٕ ہٮ۪کَے واریاہ دولت دِتھ، ژےٚ آسی 50 لَچھَن تھاوَے مہر، مثال۔" دوٚپنَس، "بہٕ چھُس دولت مند۔" تَمیُک مطلب گوٚو نا تی، دولت میری واریاہ۔ ژےٚ ہسا میری واریاہ یَتھ منٛز مہرَس اندر۔ مال تہِ دِمَے، دولت تہِ دِمَے، پونٛڈ تہِ اَنَے، ہار تہِ اَنَے، ہُہ تہِ اَنَے، یہِ تہِ اَنَے۔ أمۍ کیٛاہ دوٚپنَس؟ دوٚپنَس، "مےٚ کَتھ چھِ دولت ضروٗرت؟ مےٚ نَے چھُنہٕ مہرَس اندر چٲنۍ پونٛڈ ضوٚرَتھ، مےٚ نَے چھُنہٕ ہار وار چٲنۍ ضوٚرَتھ۔" وٕچھ، یہِ ٲس اُمتٕچ کوٗر، یہِ ٲس اُمتچہِ کورِ تھِنکِنٛگ تہٕ نالیج اِسلامُک، یہِ اوس محبت۔ دوٚپنَس، "مےٚ چھُنہٕ چون دولت ضروٗرت۔ 20 لَچھَن اَنَکھ، 30 لَچھَن اَنَکھ، 40 لَچھَن اَنَکھ۔ ژٕ کر اکھ کٲم، بہٕ چھَس اسلامس اندر، مےٚ چھُ اسلام کوٚرمُت قبوٗل، ژٕ تہِ کر اسلام قبوٗل، ژٕ تہِ کر اسلام قبوٗل۔ یُس ژٕ اسلام قبوٗل کرکھ، کلمہٕ پرکھ، وَلہٕ یِہوٚے تھاوو چون قبوٗل اسلام مہرس اندر۔" اللہ اکبر۔ یی نہٕ بہار، تیٚلہِ کیٛاہ گژھِ؟ یی نہٕ بہار، آسہِ نہٕ اَتہِ رۄب کران اوے بیان، "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ"۔ ہو، یِتھٕے پٲٹھۍ أنۍتو ایمان، فَقَدِ اهْتَدَوْا، ہدایت یافتہ بٔنِو، کامیاب گٔژھِو، یِتھٕے پٲٹھۍ أنِو ایمان۔ یہِ چھُ اسلافن ہُنٛد طریٖقہ کار، چون تہٕ میون طریٖقہ کار۔ وُنہِ چھِ آسان کورِ گنٛڈنٕے، تٔمۍ چھِ آسان تھٲومٕژ یِہوٚے وٕچھِتھ، سۄن کوٗتاہ میلہِ۔ مےٚ نَے زیادٕ اوٚنُے نہٕ تِمو، مےٚ کیٛازِ آو نہٕ فلٲنۍ چیٖز، مےٚ کیٛازِ آو نہٕ فلٲنۍ چیٖز؟ نہ فِکرِ چھا تران کِنہٕ نہ؟ یہِ چھِ حالات۔ اسلافن ٲس اوے کامیٲبی۔ اوے دپے مےٚ گۄڈٕنیتھٕے، "گنوا دی جو اسلاف سے میراث"۔ یۄس اصل وراثت ٲسٕے، سۄ رٲوٕے۔ ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ توے دِتُکھ آسمان پٮ۪ٹھ زٔمیٖنس پتھر دٲرِتھ پروردگارن۔ وۄنۍ چھُے نہٕ مقام تہٕ مرتب۔ وجہ چھُ یِہوٚے، ژےٚ دِتُتھ دُنیاہس، دُنیاہس دِتُتھ ترجیح، دُنیاہس۔ رٕژرس تہٕ خٲرس دِژٕتھ نہٕ ترجیح، دیٖنس دِژٕتھ نہٕ ترجیح، کورِ دِژٕتھ نہٕ دیٖندار کورِ ترجیح، دیٖندار لڑکس ترجیح۔ دُنیٲیی طور وٕچھ، دُنیٲیی طور۔ اتہِ ہسا چھُ گورنر شام کِس علاقس، اسپین کِس علاقس۔ أمِس چھُ ناو نجم الدین ایوبی۔ نجم الدین ایوبی۔ أمِس چھُ بوے اسد الدین ایوبی۔ اسد الدین ایوبی چھُ دپان نجم الدین ایوبیس پننِس بٲیِس، دوٚپنس، "نکاح کرکھ نہ؟" دوٚپنس، "نہ۔" دلیل؟ دوٚپنس، "میلانٕے چھنہٕ۔ خاتوٗن چھنہٕ صحیح میلان۔ کۄس خاتوٗن گٔژھٕے؟ کِژھ گٔژھٕے؟" دوٚپنس، "کۄس؟ سۄ یۄس دیٖندار آسہِ، یۄس میٲنِس دست مُبارکس تھپھ کرِ، مےٚ واتنایہِ جنتس تام، مےٚ کرِ جنتٕچ رہبری، دُنیہٕچ رہبری نہ حظ۔ مےٚ ونہِ کار کیٛاہ چھُے کرُن، کار کِتھ پٲٹھۍ وۄتھکھ تھوٚد، بنگلس کِتھ پٲٹھۍ کرکھ پور، گٲڑۍ کِتھ پٲٹھۍ انکھ، دولت کِتھ پٲٹھۍ بڑایکھ، بزنس کِتھ پٲٹھۍ بڑایکھ۔" یہِ ٲس نہٕ طلب۔ دوٚپنس، "مےٚ گٔژھ سۄ میلٕنۍ یۄس مےٚ رہبری کرِ جنتس واتنس۔" دوٚپنس، "ادٕ سا پرٛار، ول وٕچھو۔" اتیُک چھُ قاضی القضا۔ قاضی القضا کِس وقتہٕ کِس قاضی القضاہس نِش گوٚو نجم الدین ایوبی۔ کٲم ٲسٕس، معاملہٕ اوسُس۔ یہِ چھُ کتھ کران، سلیک علیک کران، کتھ کران، کلام کران، اورٕ آیہِ أمۍ سٕنٛز بٔچی۔ دوٚپنس، "گوٚبرو، مےٚ سوزیومے لڑکہٕ وٕچھنہٕ خٲطرٕ۔ وٕچھتھا نہ؟" دوٚپنس، "میانہِ برابردی۔ تٔمِس تہٕ مےٚ چھَنہٕ برابردی۔" دلیل؟ دوٚپنس، "آیہِ نہٕ برابر۔" دلیل، ژٕ کیٛاہ ژھاران؟ دوٚپنس، "بہٕ چھَس ژھانڈان دیٖندار، دیٖندار۔ سُہ دیٖندار یۄس مےٚ دستِ مُبارکس تھپھ کرِ، جنتس واتنایہِ۔" بیٚیہِ کیٛاہ ووٚن نجم الدین ایوبی؟ دوٚپنس، "یُتُے یوت نہٕ جنتس واتنایم، بیٚیہِ گوٚژھُم تٔمِس نِش اولادِ صالح کرُن عطا پرُن، تیُتھ اولاد یُس بیت المقدسس کرِ آزاد۔" ییٚمۍ تہِ دوٚپُس تی، اکھ گوٚژھُم جنتس واتناوُن سُہ لڑکہٕ یُس مےٚ یی، بیٚیہِ گوٚژھ کرُن، یُس مےٚ اولاد کرِ ہا تٔمِس نِش عطا پروردگار، سُہ گوٚژھ بیت المقدسس کرُن آزاد۔ یہِ چھُ أتی نجم الدین، دوٚپنس، "مفتی صٲب، تھایکھ نا مِنت؟ ہے قاضی القضا صٲب، تھایکھ نا مِنت؟ ہے دِہن نا یہِ بٔچی میٲنِس نکاحس اندر، مےٚ تہِ ہسا چھُ یِہوٚے طلب۔ بہٕ تہِ ہسا چھُس یی ژھانڈان۔ بہٕ چھُس ژھانڈان کانٛہہ دُنیٲیی ییٚمِس آسہِ بجر رُتبہٕ، یُس مےٚ اورٕ دولت انہِ ڈوری گرٕ، بہٕ تہِ وۄتھٕ تھوٚد، مےٚ تہِ میلہِ دُنیا۔" چھِ تی ژھانڈان۔ مگر وٕچھ یِمن کیٛاہ چھُ، یِمن کوٗتاہ وِجن چھُ۔ اَسہِ چھُنہٕ سُہ وِجن، اَسہِ چھُنہٕ آرٹِفل وِجن، اَسہِ چھُ سالہٕ ترٛٲم وِجن، اَسہِ چھُ مہراز سال تہٕ پھِرٕ سال وِجن۔ یِمن اوس زیوٗٹھ وِجن۔ یِمن گوٚو نکاح۔ نکاح کرنہٕ پتہٕ کوٚرُکھ اللہ تعالیٰ ہن اولاد عطا، اولاد صالح عطا۔ اولادس تھووُکھ ناو صلاح الدین ایوبی۔ ٲسۍ یِمن وننٕے نجم الدین ایوبی، اسد الدین، ناو تھووُکھ صلاح الدین۔ یِہوٚے بنیو بٔڑِس صلاح الدین ایوبی، امی کوٚر بیت المقدس آزاد۔ اللہ اکبر۔ یہِ اوس وِجن، یہِ اوس نظر، یہِ اوس یِمن پٔزۍ پٲٹھۍ بُنیاد آمٕژ کتھ پٮ۪ٹھ ترٛاونہٕ؟ دیٖنٕچ بُنیاد۔ یہِ ٲس نہٕ رِستہٕ بُنیاد، یہِ ٲس نہٕ کباب بُنیاد کینٛہہ، یہِ ٲس نہٕ ییٚتِچ گٮ۪وَن بُنیاد، یہِ ٲس نہٕ نژن بُنیاد۔ رۄب چھُ ژےٚ تہٕ مےٚ تی پاوان یاد۔ دپان، یا ایھا الذین آمنوا، دعویٰ چھُ گوٚبرٕ مالٮ۪ن تہِ، کورِ مالٮ۪ن تہِ، أسۍ چھِ مومِن تہٕ ایمان وٲلۍ۔ اوے پوٚرُو خطبہ نکاح۔ مسلمانٕے چھِنہ، اوے پوٚر خطبہ نکاح۔ دعویٰ چھُ دۄنوٕنی۔ مگر رۄب دپان، دعویٰ چھے از آزمٲیش۔ دعواہس اندر گوٚژھکھ ازٕے نیرُن، کورِ چھُے خاندر، نیٚچوِس چھُے خاندر۔ اتہِ تھوٚوتھا اسلام یاد؟ اتہِ پرٛژھتھا اسلامسٕے؟ کِنہٕ اتہِ وُچھُتھ کیٛاہ چھُ وقتُک نظام؟ ہمساین کیٛاہ کوٚر؟ رشتہٕ دارن کیٛاہ کوٚر؟ پۄپھِ کیٛاہ کوٚر؟ پۄپھٕے کیٛاہ کوٚر؟ پِترن کیٛاہ کوٚر؟ فلٲنۍ کیٛاہ کوٚر؟ ژےٚ وُچھتھا یی کِنہٕ ژےٚ وُچھُتھ بیان کیٛاہ کوٚر محمد رسول اللہ صلی اللہ علیہ؟ یی چھُ کھوژُن۔ مےٚ کھوٗژِ یوٗتاہ مےٚ کھوژنُک حق۔ ولا تموتن الا وانتم مسلمون۔ وۄنۍ اگر ژےٚ دوٚپُتھ، نہ حظ، وۄنۍ ما چھُ مولوی صٲب چلان از؟ از نہ حظ چلان، یہِ نہ حظ چھُنہٕ سُہ دور کینٛہہ۔ تِم حظ ٲسۍ تِمے، أسۍ چھِ بدل۔ اَسہِ نہ حظ چلی نہٕ۔ أسۍ بدلے، پوٗرے بدلے، بدلے نا۔ کۭتیاہ بدلے؟ ییٖتۍ بدلے، نیٚچویو مور مول۔ کوٚرُکھ نا قتل۔ معاملہٕ اوس پونٛسہٕ، ژھُنُکھ ڈلس، لاش تہِ کٔرٕکھ غٲبٕے۔ یہِ کوٚر کٔشیٖرِ ہِنٛدۍ۔ تیٖتۍ بدلے، تیٖتۍ بدلے۔ نیٚچوۍ مٲر موج، نیٚچوۍ مٲر موج، ییٖتیٛاہ بدلے۔ یہِ چھُ سون بدلنُک طریٖقہ کار۔ نیٚچوٗ گوٚو ماجہِ ماران، شفیٖق ماجہِ، رفیٖق ماجہِ۔ انسان چھُنہٕ ماجہِ ورٲے ہٮ۪کان روٗزِتھٕے۔ دپان، مٲلِس ورٲے کر کینٛہہ، سارنٕے ورٲے کر کینٛہہ، مگر ماجہِ ورٲے ہٮ۪کہٕ نہٕ روٗزِتھ۔ ماجہِ ورٲے چھُ گرے باسان کھیٚنہِ یِوان، ماجہِ ورٲے چھُ گرے باسان عجیٖب۔ اگر موج گژھِ أکِس دۄہس اورٕ یورٕ، عادتھٕے چھُنہٕ، آیہِ چھُنہٕ یِوان، یوٚتس تام نہٕ ماجہِ ہُنٛد بُتھ وٕچھو، چھا کِنہٕ نہ؟ مگر یہِ ووت یوٗتاہ بدلے، موجی ژھٕنۍ قتل کٔرِتھ نیٚچوۍ۔ مگر رۄب دپان، یہِ کیٛاہ وجہ چھُ؟ وجہ چھُ یی، دیٖنہٕ نِش بِگڑیو، پَیی چھے نہٕ موج کیٛاہ گٔے، پَیی چھے نہٕ وبالوالدین احسانا۔ مگر مےٚ بٔنۍ زِ کھوژن وول، یوٗتاہ مےٚ کھوژنُک حق۔ ولا تموتن الا وانتم مسلمون۔ ییٚلہِ مرکھ، مسلمان مٔرۍ زِ، ژٕ گوٚژھکھ بُتھ دیُن لایق آسُن۔ یِن تتھ حالتس اندر نیرکھ، ژٕ آسکھ دپان، بہٕ چھُس مہراز، ژٕ آسکھ دپان، بہٕ چھُس مہرِنۍ، ژٕ آسکھ دپان، بہٕ چھُس یزمن تہٕ یزمن باے، موتٕے گژھی مٔشتٕے۔ ہاں؟ ژٕ دپکھ، خاندرس سۭتی چھُس بہٕ تہٕ ول سہلٕے چھُ، نٮ۪مازِ ہُنٛد چھُنہٕ پروایا۔ ول یہِ حظ زٕ دۄہ مولوی صٲب، وۄنۍ کیٛاہ کرو؟ پھسیووُس، مےٚ نہ حظ آیہِ پتہٕ فرصت نٮ۪ماز پرنس تہِ۔ یہِ چھُ یزمن دپان، مےٚ آیہِ نہٕ پتہٕ نٮ۪ماز پرنس تہِ فرصت۔ ہاوُر حظ لوٚگُس زبردست، خاندر اوس نیٚچوِس، کورِ اوس خاندر، اتہِ چھا مۄکلان، نٮ۪ماز تہِ آیہِ نہٕ پرنہٕ۔ دپان چھُس، رۄب مرکھ نہ ٲخر۔ اگر نہٕ اتھ حالتس اندر مرکھ، بے نمٲزی نیرکھ۔ انما الاعمال بالخواتم، عملن ہُنٛد دارمدار چھُے خٲتمس پٮ۪ٹھ۔ وُمرِ چھے کرِمٕژ نیک عملہٕ، مگر خٲتمہٕ گوٚوُے نہٕ اتھ پٮ۪ٹھ، مۄکلیوکھ، پٔتِم گوٚو سورُے ضایع۔ وُمرِ چھُکھ اوسمُت اورٕ یورٕ کران، مگر ٲخری آن گٔیی جان، گوٚوُکھ کامیاب، کامیاب گوٚوُکھ۔ ٲخرس ژوٚلُے کلام نیرِتھ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ۔ یہِ چھُ تٔمۍ سٕے تامَتھ۔ البتہ ژےٚ تہٕ مےٚ تام چھِ کوٗشِش۔ خاندر چھُ نیٚچوِس، خاندر چھُ کورِ، مٔشرٲوزِ نہٕ پروردگار۔ أمِس ؤنۍ زِ کھوژن وول، اتقوا اللہ، اتقوا اللہ، ولا تموتن الا وانتم مسلمون۔ دوٚپُن، یس یم تورے وسی۔ شیخ نور الدین کرن بیان رحمت اللہ، دپان، یس یم تورے وسی، عالم تے ودس تہٕ لسی مو۔ ڈاے گز زمین اندر یُس وسی، نبی تے آسہِ تہٕ کھسہِ نہٕ زانٛہہ۔ یوٚتس تام نہٕ قیامت برپا گژھِ۔ درٛاو، بس۔ امہِ پتہٕ چھُنہٕ واپس کھسنُک اجازت کٲنٛسہِ تہِ۔ چانہِ تہٕ میانہِ چھنہٕ کتھٕے۔ أسۍ چھِ 14ہمہِ ہجری اندر بسن وٲلۍ، سنہٕ 14، 15ہمہِ اندر، 14 مۄکلے۔ ہاں؟ 15ہمہِ اندر چھِ پکان، مگر اسہِ چھُنہٕ وُنہِ تہِ خیالا، وُنہِ تہِ چھِ پننِسٕے خرافاتن اندر یہِ پانسٕے خۄش گژھان۔ رب دپان، یا ایھا الناس، کائناتس اندر روزن والیو لوٗکو، کھوٗژزیو پروردگارس، ییٚمۍ ربن أکسٕے نفسس نِش پٲدٕ۔ امام نسا، ہے، یہِ نسا بہٕ چھُس میٖر صٲب، ہے، یہِ نسا بہٕ چھُس بٹ صٲب، یہِ نسا بہٕ چھُس ڈار صٲب تہٕ فلٲنۍ صٲب، ہے، بہٕ ہسا سید صٲب۔ نسا۔ رب دپان، یہِ نسا چھُنہٕ اتھ بُنیادس پٮ۪ٹھ۔ یہِ ہسا چھُ أکسٕے نفسس نِش پٲدٕ۔ یہِ چھُ میون۔ مےٚ بنٲومو ڈار، میٖر، یہِ اتھ منٛز چھو حکمت، تُہۍ پرٛزنٲیِو پانہٕ ؤنۍ۔ اتھ اندر چھنہٕ یہِ حکمت، بہٕ چھُس بوٚڑ تہٕ یہِ چھُ لۄکُٹ۔ بہٕ چھُس سُپیٖریَر تہٕ یہِ چھُ اِنفیٖریَر۔ مےٚ چھُ ہاے کاسٹ، نۄمن چھُ لو کاسٹ۔ کِہیٖنۍ نہٕ۔ چھُ پگاہ ژےٚ تہِ تٔتھۍ قبرِ وسُن، أمِس تہِ تٔتھۍ۔ ژےٚ تہِ سُے کفنس ڈاے گز، أمِس تہِ تِمے۔ اتھ چلہِ نہٕ، پگاہ چھنہٕ فرقہ ورقہ۔ ژےٚ تہِ پرنٲوِ علی ملت رسول اللہ، أمِس تہِ پرن صلی اللہ علیہ۔ اتہِ چھے نہٕ، اتہِ آسہِ نہٕ فرقہ ورقہ چھا؟ اتہِ چھنہٕ فرق کٲنٛسہِ، اتہِ چھِ سارنٕے تراوان تٔتھۍ قبرِ منٛز۔ اتہِ چھُ نکیر و منکر ہُمِس تہِ ییٚمِس تہِ۔ اتھ چلہِ نہٕ۔ البتہ فرق چھِ تٔمِس۔ قرآن مجیدن کوٚر بیان، ان اکرمکم عند اللہ اتقاکم۔ ییٚمِس پرہیزگٲری آسہِ، تقویٰ آسہِ، تٔمِس آسہِ پگاہ تہِ تتہِ مقام تہٕ مرتبہٕ، ییٚتہِ تہِ مقام تہٕ مرتبہٕ۔ تٔمِس آسہِ پگاہ تتہِ تہِ حفاظت قبرِ اندر تہِ تہٕ محشرس اندر تہِ۔ تٔمِس چھُ ییٚتہِ تہِ مقام۔ مگر اتھ بُنیادس پٮ۪ٹھ چھُے نہٕ ژےٚ تہٕ مےٚ مقام۔ رب دپان تہِ ییٚلہِ نکاح کٔرِو، کیٛاہ وٕچھِو؟ دیٖن وٕچھزیو، دیٖن۔ یتھ نا مقام چھُ۔ یہِ نہٕ دولت تہٕ مال، بنگلہٕ ونگلہٕ، باتھ روٗم وٕچھِو، باتھ روٗم وٕچھزیو نہٕ۔ دیٖن وٕچھزیو، اسلام وٕچھزیو، باتھ روٗم بنن کۭتیاہ پگاہ۔ باتھ روٗمس وٕچھزیو نہٕ۔ ییٚلہِ وٕچھُن چھُ، دیٖن وٕچھزیو، اسلام وٕچھزیو، یہِ چھو بٔڑ دولت۔ یہِ چھو بٔڑ دولت، یہِ چھُ بوٚڑ انعام، یہِ چھو بٔڑ فرق۔ اتہِ چھو فرقٕے فرق۔ اگر ایمان ورٲے، اگر دیٖنہٕ ورٲے، علمہٕ ورٲے، یہِ چھُ ناتوان تہٕ کمزور۔ اتھ بُنیادس پٮ۪ٹھ کٔرۍزیو نکاح۔ ترٛیٚیِم چیٖز، یا ایھا الذین آمنوا، ایمان انن والیو، گوٚبرٕ مالیو، کورِ مالیو، کھوٗژزیو پروردگارس، وقولوا قولا سدیدا۔ یِم پانہٕ ؤنۍ یِم کلامہ کٔرِو، تنہٕ پٮ۪ٹھ وعدٕ وعدٕ کٔرِو، یِم کٔرۍزیو بھرپوٗر۔ یِم ٲسۍزن سٹریٹ فاروٲڈ وعدٕ۔ یۄس کتھ آسہِ، یہِ گژھِ سٹریٹ فاروٲڈ آسٕنۍ۔ کٔشیٖرِ ہُنٛد چھُنہٕ سٹریٹ فاروٲڈ۔ بہٕ چھُس دَپان، یہِ کر بَنہِ سٹریٹ فاروٲڈ؟ أمۍ سُنٛد سٹریٹ فاروٲڈ آسُن چھُنہٕ فِکرے تران۔ یہِ چھُنہٕ کٲشِر پٲٹھۍ وَنان تَتھ نہ آبہٕ تٔلۍ، نہ آبہٕ پیٚٹھۍ۔ یہِ چھُ وَنان اَکھ، کَران بیٛاکھ۔ زیٚیہِ اَکھ، دِل بیٛاکھ۔ زبٲن اَکھ، دِل بدل۔ أمۍ سُنٛد چھُنہٕ فِکرِ تران۔ یِوان چھُ کورِ مٲلۍ سُنٛد گرٕ، دَپان چھُس، کوٗر، تَس پَنٕنۍ حظ دِل جِگر وۄنۍ۔ یہِ گٔے میٛٲنی۔ 7 دۄہ چھِ آسان گژھان، دَپان، یہِ کَتھ تھاوہون ییٚتہِ، یہِ نیٖتون توٗرۍ۔ چھُ سَتے دۄہہِ أمِس نظامٕے بدلان۔ فِکرِ چھا تران؟ 6 لچھ گٔے مہر۔ گٔے نا 6 لچھ، 6.5 لچھ قریب قریب گوٚو مہر۔ سالس تہِ آسہِ لوٚگمُت رۄپیس 2-5 لچھ، آسہِ نا لوٚگمُت؟ ہے، لوٚگمُت آسہِ نا، کوٗتاہ گٔے؟ 10 لچھ۔ گٔے نا 10 لچھ، 10، 11 لچھ، 12 لچھ، 15 لچھ تامَتھ چھُ گژھان، چھُنا گژھان؟ یہِ کُس لاگان؟ مول لاگان۔ چھُنا خانٛدر کران؟ یہِ چھُنا مولٕے کران؟ مولٕے چھُ یہِ ذِمہٕ دٲری نکھٕ والان۔ یہِ کیٛازِ والان نکھٕ ذِمہٕ دٲری؟ تَلہٕ سا مےٚ ؤنۍ تو، یہِ کیٛازِ والان؟ یہِ کیٛازِ یِم 11 لچھ دَپان بہٕ گالہٕ؟ لٔگِن 11 لچھ، 12 لچھ، مگر نیٚچوِس کٔر خانٛدر، کورِ کٔر خانٛدر۔ دٔلیٖل کیٛاہ؟ اکھ گوٚو حُکمِ خۄدا، بیٚیہِ چھُ دَپان یہِ قوا انفسکم و اہلیکم، بہٕ بچاو پنُن پان۔ پتہٕ نیٚچوِس کوٚرُم خانٛدر، یہِ پتہٕ خۄش گژھٮ۪س۔ مثال، ییٚمِس ما کھسن پتہٕ گۄناہ؟ گۄناہ چھِس تیٚلہِ، ییٚلہِ أمِس خانٛدر تھٲے کرنَے بٔچی تہٕ نیٚچوِس۔ اگر یِم غلطس اندر مُبتلا گژھٮ۪س، تیٚلہِ کھسٮ۪س گۄناہ۔ اگر أمۍ نکاح کوٚر، وۄنۍ چھُ یِمن پانس۔ أمۍ کوٚرُس پنُن یۄس فارملٹی، سۄ کٔر أمۍ پوٗرٕ۔ یہِ کوٚرُن نا اَوَے۔ بیٚیہِ لٲگِن 10 لچھ، 15 لچھ۔ خوشی چھِ آسان، خوشی اندرٕ چھُنہ یہِ گٮ۪وَن وٮ۪وَن وَن سورُے اَنان، یہِ کیٛازِ اَنان یہِ؟ یہِ چھِ أمِس خوشی آسان انتہٲچ۔ أتھۍ خوشی منٛزٕے چھُ ژھٕنان نفر ڈٔلِتھ، أتھۍ منٛز چھُ ڈلان، أتی چھُ آسان رٲٹھ۔ کوٚرُن یہِ خوشی وُشی، پتہٕ دَپان سۄ تہِ، یہِ گٔژھ نہٕ وۄنۍ ییٚتہِ آسٕنۍ۔ یہِ چھِ ریئلٹی، چھُس نہٕ بہٕ وَنان، تَلہٕ سا وٕچھِو گرن اندر، سَتہِ دۄہہِ پٮ۪ٹھٕے چھُ پتہٕ پنٛگہٕ آسان۔ ہے، پریشٲنی، بٔلۍ کَرٮ۪م خانٛدر، ہُہ۔ ہے، ژےٚ کوٚرتھس خانٛدر، اَتھے گژھِ وۄنۍ فرق۔ یہِ چھُ سُہ رِشتہٕ یَتھ دَپان رۄب، اَتھ چھُس مودت ترٛاوان کُس؟ رۄب دَپان، بہٕ چھُس اَتھ محبت ترٛاوان اَتھ رِشتَس۔ ییٚلہِ مٲلِس کوٚرُکھ خانٛدر، میٲنِس مٲلِس، میانہِ ماجہِ سۭتۍ مثال، اَتھ چھِ فرق یِوان۔ پانَے چھِ اَتھ گژھان فرق۔ فرق کیٛاہ گوٚو؟ یِمن دۄن بٲژن چھُ محبت ترٛاوان پروردگار۔ اَتھ چھِ پتہٕ فرق یِوان یہِ چیٖز، اوٚتام تام اوس مٲلِس سۭتۍ دِوان 5 گنٹہٕ، وۄنۍ ما لگن 5، ہے، 5 روزنا وۄنۍ مٲلِس سۭتۍ۔ اَتھ چھُنہ وۄنۍ کم گوٚو نا، اَتھ گژھِ 50-50 تہِ۔ گژھٮ۪س نا کِنہٕ نہ؟ یہِ اوس اَنان اوٚتام تام رۄپیَس 20,000، تہٕ اوس کران مٲلِس حوالہٕ۔ مثال، بیٚیہِ اوسُس پنُن خرچہ رٹان، وۄنۍ گژھن نا زیادَے پہم کم، ہے، گژھیا کِنہٕ نہ؟ بس لڑٲے ؤژھ أتھۍ پٮ۪ٹھ، ووٚتھ جنگ۔ ہے، دٔلیٖل کیٛاہ؟ ہے، لڑٲے کیٛازِ؟ ییٚلہِ لڑٲے سنان، تتہِ چھُنہٕ لڑٲے آسان کِہیٖنۍ۔ یہِ چھُنہٕ پنُن نظر دِوان کینٛہہ، مےٚ سۭتۍ تہِ گوٚو یی، میٲنِس نیٚچوِس سۭتۍ تہِ گژھِ۔ یِمن دِمو زندگی گُزارنہٕ، یِمن کرو رہبری تہٕ رہنمٲیی، یِم ہیٚچھناووکھ، یِمن چھنہٕ زندگی ہٕنٛدِ اُتار چڑھاو پتہ۔ یہِ لڑکہٕ چھُ مثال، یہِ آسہِ 25 وُہُر، 26 وُہُر، زیادٕ کھۄتہٕ زیادٕ 28، بیٚیہِ کوٗتاہ؟ تہِ حظ؟ یہِ بٔچی تہِ آسہِ تِژٕے، 25، 26 تی۔ مثال، یُس بہٕ وَنان، مےٚ چھَنہٕ پوٗرٕ ایج پَتہ، یُس بہٕ انداز کران۔ یِمن کیٛاہ اُتار چڑھاو چھُ پَتہ وۄنۍ زندگی ہٕنٛدۍ؟ مٲلِس تہٕ ماجہِ چھُ پَتہ اُتار چڑھاو۔ گوٚبُر مٲلِس، أمۍ سٕنٛز گرٕ واجٮ۪نۍ چھُ اُتار چڑھاو، یِمو چھُ وُچھمُت یہِ سورُے۔ چھُنہ وُچھمُت، یِم چھِ درٛامٕتۍ اَمہِ منٛز۔ أمِس چھِ نیٚچوِس کرٕنۍ تربیت، کورِ وَنُن پننہِ جایہِ، دَپُس، گوٚبرو، اگر نہٕ مےٚ صبر کریو یتھ گرس منٛز، ییٚلہِ نہ بہٕ آیس یتھ گرس، تیٚلہِ نہ وٕچھ ہاکھ ژٕ یہِ بہار، یہِ آسہِ ہا نہٕ۔ مےٚ چھُ موج ونان مےٚ حظ، دپان ییٚلہِ بہٕ ییٚتہِ کوٚرُکھ خانٛدر، اتہِ نا میٲنِس گامس منٛز، دوٚپُن بہٕ ٲسٕس پتہٕ سردی پٮ۪ٹھے نظر دِوان، شامن ژلہٕ بہٕ آز، گژھٕ بہٕ کوٚت؟ مالنٕے۔ بیٚیہِ دۄہ، یہِ آسہِ تُہنٛدٮ۪ن ماجٮ۪ن سۭتۍ تہِ گوٚمُت، یِمن چھُ آسان مالیُن ٹوٹھ۔ آز گژھٕ شام، پگاہ گژھٕ وۄنۍ مالیُن۔ پھیران چھُنہ مالنیُک آسان۔ دوٚپُن پتہٕ چھُ وارٕ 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 یِم چیٖز پانے سمجھ۔ یِتھٕے پٲٹھۍ چھُ آسان، پتہٕ چھُ آسان سمجھاوُن۔ گوٚبُر، اتھ چھُ پٮ۪وان پتہٕ صبر۔ یِم ژوٚک مٔدُر چھُ ژالُن أمِس سٲنِس گوٚبرس، أمِس نوجوانس سٲنِس، أمِس چھُ وۄنۍ آزمٲیش مُدثر صٲبس۔ وۄنۍ چھُ أمِس یِم اُتار چڑھاو سمجھٕنۍ، أمِس چھُ وۄنۍ بیلنس کرُن۔ وۄنۍ چلہِ نہٕ أمِس بیلنس ورٲے، وۄنۍ چھُ بیلنس کرُن۔ مول موج تہِ چھُ تھاوُن رٲضۍ، گرٕ واجٮ۪نۍ تہِ چھِ تھاوٕنۍ رٲضۍ۔ اَکے سایڈٕ چھُنہٕ گژھُن، نہ نہ، وَن سایڈ گوٚو، تیٚلہِ چھِ زندگی ہٕنٛز بیلنسٕے ڈَلہِ۔ اَتہِ روزِ نہٕ سکوٗن تہٕ قرار۔ سکوٗن تہٕ قرار چھُ تیٚلہِ ییٚلہِ ژٕ بیلنس کرکھ۔ بیٚیہِ چھُ گوٚبرٕ مٲلِس حق بنان۔ یہِ چھُ کوٗر نِوان، أمِس چھُ گرٕ بٲژ ہُران۔ یہِ بنہِ اتھ منٛز اکھ خوشی اندر، خوشی ہُنٛد اظہار گوٚو پوٚز۔ البتہ أمِس تہِ کرِ تربیت تمے انداز، ییٚمہِ انداز أمۍ وعدٕ چھِ۔ کورِ ہٕنٛز قدر کورُے زانٕنۍ۔ کورُے چھِ زانٕنۍ، زانہِ نہٕ مگر کوٗر زانٕنۍ کیٛاہ گوٚو؟ ییٚلہِ ژٕ پننہِ بٔچی ٲسٕے نا غلطی گژھان، تٔمِس یِتھ پٲٹھۍ معاف چھُکھ کران، أمِس کورِ تہِ چھُ تِتھٕے پٲٹھۍ معاف۔ گوٚبرس گٔے غلطی، اتھ کیٛاہ کرو؟ ییٚتہِ چھُ انس ابن مالک رضی اللہ تعالیٰ عنہ اوس پھٕٹان پیالہٕ، گِلاس۔ پھٕٹان حظ پھٕٹان۔ دپان، مےٚ آسہٕ ازواجِ مطہرات ہٮ۪وان بے عزتی کران۔ نبی رحمت صلی اللہ علیہ وسلم دپان، نہ، بے عزتی مہٕ کٔرِوس۔ یہِ اوس مُقدرس أہنٛدے اتھٕ پھٕٹُن۔ یہِ اوس مُقدرس پھٕٹُن أہنٛدے اتھٕ۔ تِتھٕے پٲٹھۍ نۄشہِ پھٕٹہِ پیالہٕ، نۄشہِ گژھِ نۄقصان، سیُن گژھِ خراب، بتہٕ گژھِ خراب، یہِ چھُ برداشت کرُن۔ یِم چیٖز گژھن۔ اور یہِ گژھِ نہٕ بار بار، یہِ چھُ گژھان کُنہِ ساتہٕ، البتہ اتھ چھُ برداشت، اتھ چھُ، ییٚلہِ ژٕ برداشت کرکھ، ییٚلہِ ژٕ أمِس امہِ پتہٕ دپکھ، بہٕ ہیٚچھناوتھ، بہٕ وَنَے کیٛاہ چھُ کرُن۔ ییٚلہِ أمِس ہش موج پنٕنۍ لاگہِ موج، پتہٕ دپٮ۪س، بہٕ ہیٚچھناوتھ، بہٕ وَنَے ژےٚ، مےٚ ہاے کٔڑ پنٕنۍ کوٗر، مگر بہٕ کرے ژےٚ وۄنۍ تعلیٖم و تربیت، بہٕ وَنَے ژےٚ کمہِ انداز چھُ وۄتھُن، کمہِ انداز بِہُن۔ بیٚیہِ چھُ اتھ ٹایم لگان، ایڈجسٹ گژھنس اندر چھُ ٹایم۔ یہِ چھَنہٕ مٔزوٗر آمٕژ اور، یہِ نسا چھَنہٕ مٔزوٗر آمٕژ۔ یہِ ہسا کوٚرُتھ ژےٚ نیٚچوِس خانٛدر، 10 لچھ لٲگۍ تھس خانٛدرس۔ یہِ اوٚنُتھ ژےٚ گرٕ بٲژ امہِ موٗجوٗب، أمِس گژھِ گۄنہن رُکاوٹ، تٔمِس تہِ گژھِ گۄنہن رُکاوٹ۔ یِم گژھن اتھ معاملس اندر نَیہِ خاندانٕچ بُنیاد ترٛاوٕنۍ۔ یہِ چھُنہٕ مٔزوٗر، یہِ چھُنہٕ موہنیوٗ اوٚنمُت گرٕ، یہِ چھَنہٕ نوکرٲنۍ، یہِ چھَنہٕ جوتے کی نوک، یہِ چھِ گرِ اتھ معاملہٕ۔ مگر کٔشیٖرِ ہُنٛد چھُ دپان، یہِ چھُ مٔزوٗر۔ کٔشیٖرِ ہُنٛد چھُ دپان، گۄڈے دپان، وۄنۍ وٕچھکھ ژٕ مولوی صٲب، وۄنۍ میٲنِس گرس یی بہار وۄنۍ۔ اتہِ اوس نہٕ سیٚزرا؟ وۄنۍ آسہِ میٲنِس گرس، میٲنِس وارِ آسہِ وۄنۍ سیٚزر۔ یہِ چھُ انان گرٕ موہنیوٗ۔ دپان، نہ حظ، ییٚتہِ نَے اوس یہِ سیٚزر، ییٚتہِ پٮ۪ٹھ مےٚ یہِ نۄش أنی، بس حظ کٲم۔ ہتہٕ حظ مُجرہٕے چھَنہٕ باقٕے نۄشہِ۔ أمِس چھُ کامہِ موہنیوٗ اوٚنمُت گرٕ، تہِ چھُنہٕ معاملہٕ۔ یُس ژےٚ گرٕ اوٚنمُت اتھ معاملس اندر اکھ کوٗر اکھ، أمِس کٔرزِ تمے انداز قدر، کورِ ہٕنٛزٕے قدر۔ ایڈجسٹ گژھنس اندر چھُ ٹایم لگان۔ أمِس چھُ ہیٚچھناوُن گوٚبُر، أسۍ کمہِ انداز چھِ کھٮ۪وان، کمہِ انداز چھِ چٮ۪وان، کمہِ انداز وۄتھان۔ یہِ چھُنہ ماحول چینج گژھان۔ یہِ گژھِ ییٚمہِ گرٕ اندر نیرِ، ییٚتہِ آسہِ الگ ماحول۔ یہِ واتہِ وۄنۍ منگوٲمِس اندر، تتہِ آسہِ بدل ماحول۔ یہِ چھُ اتھ ماحولس منٛز ایڈجسٹ۔ أمِس چھُنہٕ ستے دِنۍ وَنُن، ژےٚ چھے نہٕ ماجہِ ہیٚچھنٲومٕژ کِہیٖنۍ، مٲلۍ ہیٚچھنووُکھ نہٕ کِہیٖنۍ۔ یہِ چھُنہٕ أمِس ستہِ دُہۍ وَنُن، یہِ چھُ ایڈجسٹ، أمِس گژھِ 60 ؤری تہِ لگہِ أمِس ایڈجسٹ گژھنس اندر۔ أمِس چھُ تعلیٖم و تربیت کران، أمِس چھُ ہاوُن، تی گوٚو قولوا قولا سدیدا، صاف تہٕ سیوٚد۔ کوٗر دوٚپُتھ، کورِ ہٕنٛزٕے قدر کٔرۍزٮ۪س۔ اور دوٚپُکھ، کُنہِ ساتہٕ چھِ یہِ وعدٕ تہِ کران، دپان، چھٔلِتھ دیٖہُن، أسۍ نِمہون ؤلِتھ۔ پتہٕ گٔژھ نہٕ آسٕنۍ معموٗلی چیٖزن پٮ۪ٹھ لڑایہِ تہٕ جھگڑٕ۔ ییٚتہِ چھِ اکثر لڑایہِ تٔتھۍ پٮ۪ٹھ آسان، اکثر جھگڑٕ تٔتھۍ پٮ۪ٹھ آسان، دپان، أمۍ اوٚن نہٕ کِہیٖنۍ۔ وۄنۍ ٲسٕس اکٕے زام پیٖنٛژ، اسے ونیو کِہیٖنۍ چھُنہٕ ضوٚرتھ، زامہِ پیٖنٛژ ٲس۔ پتہٕ أنۍ زِہس بالی جورٕے۔ ہاں؟ ہشہِ پیٖنٛژ ٲسٕس۔ پتہٕ أنۍ زِہس توتہِ ہشہِ کٲنٛٹٕے۔ نۄشہِ کم کٲنٛٹہٕ چھےٚ کٔشیٖرِ ہٕنٛدٮ۪ن؟ مےٚ چھُنہٕ کٲنٛٹَے تران ییٚتہِ کۭتیٛاہ کٲنٛٹہٕ چھِ۔ ہشہِ کٲنٛٹ، نۄشہِ کٲنٛٹ، وۄنۍ چھُ سرینگر اندر خبر یورٕ چھا؟ سرینگر اندر چھُ مےٚ یَوٕ اکھ دپان دجہِ کیٛاہ تام۔ زام دجہِ۔ تِم گٔے الگٕے۔ کرٛنٛزٕ الگٕے، کم تام چیٖز الگٕے۔ زیٹھیو واریاہ یہِ، أسۍ گٔے بدعاتن اندر تیٖتۍ مس، سٲنۍ دولت چھِ وۄنۍ سٲرٕے أتھۍ پٮ۪ٹھ خرٕچ۔ اسہِ چھُنہٕ معلوٗمٕے اسہِ ما ہیٚیہِ دولتس پگاہ حساب پروردگار۔ اور قولوا قولا سدیدا۔ ییٚلہِ ژٕ یہِ کرکھ نا، رۄب چھُے وعدٕ کران، رۄب چھُے وعدٕ کران۔ وٕچھ وعدٕ کیٛاہ چھُے پروردگار کران، یصلح لکم اعمالکم۔ عملن سُدھارے، عملن کرے، ژےٚ گژھی غلط تہِ کُنہِ جایہِ، تتھ غلطس تہِ کرے سیٚزرٕے۔ چھِنہ کُنہِ ساتہٕ گژھان غلطی تہِ گژھان، کُنہِ ساتہٕ گژھان کینٛہہ، رۄب دپان تتھ تہِ کرے سیٚزر، تتھ غلطس تہِ کرے سیٚزرٕے۔ تی گوٚو قولوا قولا یصلح لکم اعمال۔ اگر نہٕ یہِ کوٚرُتھ قولوا قولا سدیدا، تیٚلہِ بگاڑِ اعمال پروردگار۔ تیٚلہِ آسہِ نہٕ سیٚزر، اتہِ آسہِ بے سکوٗنی، اتہِ آسہِ نہٕ سیٚزر، ژٕ آسکھ سیٚزر تہِ کران پنٕنۍ کِنۍ، مگر تتھ آسہِ نہٕ سیٚزرٕے گژھان۔ عملہٕ بگڑن تیٚلہِ، تیٚلہِ گژھِ اورٕ یورٕ۔ یہِ ژٕ آز وٕچھان چھُکھ نا، یہِ ژٕ آز دپان چھُکھ، نہ حظ، گرس چھُم نہٕ سیٚزرٕ، ینہٕ أمِس نیٚچوِس کوٚر خانٛدر، تنہٕ چھُنہٕ گرس سیٚزرا، تنہٕ حظ زن سمجھے چھُنہٕ یِوان گوٚو کیٛاہ، یہِ کیٛاہ دٔلیٖل چھِ گژھان؟ رۄب دپان، قولوا قولا سدیدا کوٚرُتھ نہٕ، ژٕ کر قولوا قولا سدیدا، سیٚزر کرے اعمالن۔ ژٕ زانُن یہِ پنُن کوٗر، سیٚزر کرے اعمالن۔ ژٕ مہٕ کر أمِس دہیجس تہٕ باقین چیٖزن پٮ۪ٹھ تنگ طلبی، ژےٚ کرے بہٕ سکوٗن عطا۔ یہِ چھُ ژےٚ تہٕ مےٚ پتہ۔ وٕچھ، ووٚن مےٚ یَوٕ تہِ کتہِ تامَتھ۔ اَسہِ چھُ پتہ، ییٚتہِ چھُ نفر دپان، سیوٚد دپان، مےٚ رٔٹ رِشوت 10,000، گرٕ ووتُس، نیٚچوِس ٲس نٔر پھٕٹمٕژ، 15,000 لٔگِس۔ یہِ چھُ سیوٚد ونان یہِ اعلانین۔ مےٚ حظ نِیَم چندٕ منٛزے 5,000 یِم رِشوتٕکۍ پونٛسن، یہِ دَریو نہٕ، یہِ نہ حظ چھُنہٕ چندسٕے دَران۔ سوٗد روٚٹُم لچھ رۄپیہِ، مےٚ حظ پیٚیہِ 50,000 نقد ترٛاوٕنۍ، خاندارنہِ گوٚو تَمے ساتہٕ پرابلم، 1.5 لچھ لوٚگ۔ یہِ چھُ سیوٚد ونان۔ تِتھٕے پٲٹھۍ چھُ بوٚڑ چیٖز سکوٗن گرُک، چھُنہ؟ وٕچھ حظ، ژےٚ چھِ نیت گرٕ واجٮ۪ن، ییٚمۍ لٔڑکن کوٗر نیٖتھن 10 لچھ لٲگِتھ، 15 لچھ لٲگِتھ خانٛدرس۔ وۄنۍ چھُکھ ژٕ دپان امہِ پتن اللہ بچٲوِن، یِم گٔے ضایع گژھٕنۍ۔ انسان چھُ دپان، مےٚ گوٚژھ وۄنۍ گرس سکوٗن روزُن۔ بوٚڑ چیٖز چھُ سکوٗن۔ وۄنۍ زن روو یہِ امہِ فرجہِ تہٕ لاکرٕ سۭتۍ سکوٗنٕے، پتہٕ کیٛاہ ہژر آو؟ بوٚڑ چھا لاکر، فرج، یہِ واشنگ مشین، بیڈ کِنہٕ یہِ چھُ بوٚڑ سکوٗن؟ یہِ چھُ ژےٚ تہٕ مےٚ پتہ بوٚڑ چھُ سکوٗن، مگر یِمو چیٖزو نِش رُکو نہٕ۔ اکہِ دُرٕ پیٖنٛتہِ خٲطرٕ راوراوو أسۍ سکوٗن تہٕ قرار۔ اکہِ بانہٕ کھنجہِ ہٕنٛدِ موٗجوٗب کرو أسۍ سکوٗن گرُک ختم، مگر امہِ نِش رُکو نہٕ۔ یِم چیٖز کٔرِو بنٛد، یِمن چیٖزن کٔرِو انکار، اللہ تعالیٰ دِیِو گرن سکوٗن۔ بیٚیہِ ویغفر لکم ذنوبکم، گۄنہن کری مغفرت پروردگار۔ امہِ کھۄتہٕ کیٛاہ بوٚڑ انعام دِیہِ؟ اطاعت کٔرزِ رۄبس، اطاعت کٔرزِ نبی رحمت صلی اللہ علیہ۔ ییٚلہِ ژٕ اطاعت کرکھ، اطاعت ونی ژےٚ پانے، وبالوالدین احسانا۔ اطاعت ونی ژےٚ پانے، گرٕ واجنہِ سۭتۍ کیٛاہ اوس رُت سلوک نبی رحمتس؟ پننٮ۪ن گرٕ واجنٮ۪ن اوس اسناوان تہٕ گِنٛدناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننٮ۪ن گرٕ واجنٮ۪ن اوس کامہِ سادن محمد۔ ییٚلہِ ژٕ پرکھ نا، اطاعت کرکھ، ژےٚ گژھی پانے سکوٗن گرس عطا۔ مول موج تہِ روٗد رٲضۍ، گرٕ واجنہِ تہِ روٗد رٲضۍ، میلیووٕ ییٚتہِ تہِ سکوٗن۔ ییٚلہِ ییٚتہِ گوٚوُکھ کامیاب، گٔے نا کامیٲبی؟ یِہوٚے چھےٚ نا کامیٲبی گرٕچ؟ ییٚلہِ ژےٚ گرس روزِ سکوٗن، تتہِ کری کامیاب پانے پروردگار۔ تی گٔے فقد فاز فوزا عظیما، ژےٚ میلی اصل کامیٲبی۔ سُہ گوٚو دُنیہٕچ کامیٲبی تہِ تہٕ ٲخرتٕچ کامیٲبی تہِ۔ دیٖتن تۄہہِ تہِ کامیٲبی، مےٚ تہِ دیٖتن کامیٲبی پروردگار۔ رۄب کٔرِنو تۄہہِ تہِ حفظ و امانس اندر جاے، مےٚ تہِ کٔرِن حفظ و امانس اندر جاے۔ اللہ تعالیٰ کٔرِنو دیٖن و دُنیا آباد۔ آمین یا رب العالمین۔ آز چھُ 14 ربیع الثانی 1444 ہجری، 10 نومبر 2022۔ اور آز ٲس برٛٮ۪سوار، یہِ چھُ غلام نبی بٹ ولد عبدالوہاب بٹ، ساکن شاہ آباد پایین، اونتی پورہ، سُنٛد دولت خان۔ نکاح چھُ اَسہِ اصالتاً، یعنی لڑکہٕ چھُ موجود اَسہِ مدثر احمد میٖر ولد غلام احمد میٖر، ساکن منگہامہ ترال۔ کوٗر چھِ اَسہِ سرحانہ نبی بنت غلام نبی بٹ، ساکن شاہ آباد پایین، اونتی پورہ۔ أمۍ سٕنٛدۍ یِم والی محترم چھِ اَسہِ، تِم چھِ أمۍ سٕنٛدۍ ابا جان پانے۔ یہِ ولایتُک حق تہِ چھُ کٔمِس؟ یہِ چھُ مٲلِس حق، یہِ چھُنہٕ مامَس حق، یہِ چھُ مٲلِس حق۔ اللہ بچٲیِن، رۄب کٔرِن رحم۔ کانٛہہ کوٗر چھِ دَپان، بہٕ کَرٕ پانَے نِکاح، مےٚ چھُنہٕ مٲلۍ سُنٛد ماننہِ یہِ۔ پَتہٕ دَپٮ۪س مام، نیر کر، بہٕ چھُسے رٲضۍ، نِکاح چھا؟ بس، یِہوٚے چھِ کٲفی کَتھ۔ بہرحال، أمِس چھُ پانَے ابا جان غلام نبی بٹ صٲب۔ بٹ صٲب، تۄہہِ کٔر پَنٕنۍ ولایت درست، یعنی بچی پرُستُے دۄن شہیدن شہادتس اندر۔ شاید چھُ محمد امین موگری صٲب، محمد امین صٲب، محمد اکرم بٹ صٲب، کتہِ چھِ؟ تُہۍ چھِو گواہ۔ یعنی تۄہہِ تھی پرٛژھُکھ بچی۔ تُہۍ چھِو گواہ۔ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ، نبی رحمت سٕنٛدِ سنتِ مبارکہٕ سۭتۍ، تُہنٛزِ بچی، ییٚمِس ناو چھُ سرحانہ نبی بنتِ غلام نبی بٹ، یِم شاہ آباد پایِن چھِ روزان، یِہُنٛد نکاح چھُ سپدان اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ، نبی رحمت سٕنٛدِ سنتِ مبارکہٕ سۭتۍ، مدثر احمد میٖر ولد غلام احمد میٖر، ساکنِ منگہامہ ترال۔ بعوض مہر اَمہِ عوض چھُوا تُہۍ پننہِ بچی سرحانہ نبی سُنٛد زوجت محترم مدثر احمد میٖر سٕنٛدِس حقس اندر بخشان؟ بخشان چھِو حض؟ بخشان چھِو حض؟ الحمدللہ رب العالمین۔ وۄنۍ چھِ أسۍ پننِس محترم گرامی قدر مدثر احمد میٖر ولد غلام محمد میٖر ساکنِ منگہامہ ترال، اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ، نبی رحمت صٲب سٕنٛدِ سنتِ مبارکہٕ سۭتۍ تُہُنٛد نکاح سپدان سرحانہ نبی بنتِ غلام نبی بٹ ساکنِ شاہ آباد پایِن۔ بعوض مہر اَمہِ عوض چھُوا تُہۍ سرحانہ نبی سُنٛد زوجت پننِس حقس اندر قبول کران؟ قبول چھُو حض کران؟ قبول چھُو حض کران؟ الحمدللہ رب العالمین۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. پروردگار عالمین، سکون زندگی کرُکھ عطا۔ عرش والے، سکون زندگی کرُکھ عطا۔ رب، محبت زندگی کرُکھ عطا۔ رب، مودت زندگی کرُکھ عطا۔ پروردگار عالمین، یِمن دۄشوٕنی کر اتھ معاملس اندر خٲر برکت عطا، رٕژر عطا، یتھ نکاحس اندر کر خٲر عطا، برکت عطا۔ پروردگار عالمین، یِم سہو خطا گٔے یتھ نکاحس اندر تِم کر معاف، یِم لغزش گٔے تِم کر معاف۔ عظمت والے رۄبا، یِمن دۄشوٕنی خاندانن پوشنہ پانہٕ ؤنۍ ماے تہٕ محبت، یِم کرُکھ شیر و شکر پانہٕ ؤنۍ۔ رۄبا، یِم کرُکھ شیر و شکر پانہٕ ؤنۍ۔ عرش والے، یِم تہِ سہو خطا گٔے تِم کر معاف، یِم لغزش گٔے تِم کر معاف۔ یہِ مجلس تھاو پننہِ دربار قبول، یہِ نکاح تھاو پننہِ دربار قبول۔ عظمت والے رۄبا، یِم تہِ کورِ مٲنٛزِ اتھٕ دٲرِتھ پرٛاران، عرش والے رۄبہٕ، ژٕ کرُکھ نیک جوڑٕ عطا۔ رۄبہٕ، ژٕ کرُکھ نیک جوڑٕ عطا۔ تِہنٛدۍ اتھٕ شہلا مٲنٛزِ سۭتۍ، رۄبہٕ، تِہنٛدۍ اتھٕ شہلا مٲنٛزِ سۭتۍ۔ یِم نوجوان پرٛاران، رۄبہٕ، نیک جوڑٕ کرُکھ عطا۔ عرش والے، یِمن جوڑٕ کٔرِتھ عطا، رۄبہٕ، ڈیکہٕ پوریر کرُکھ عطا۔ ییٚمِس سانہِ ہمشیرس سان، رۄبہٕ، ڈیکہٕ پوریر کرُکھ عطا۔ میانٮ۪ن ہمشیرن سان، تُہنٛزن ہمشیرن سان، اُمت چٮ۪ن کورٮ۪ن سان، رۄبہٕ، سارنٕے کرُکھ ڈیکہٕ پوریر عطا۔ رۄبا، یِم بے اولاد، رۄبا، تِمن سوز اولاد۔ رۄبا، اولادِ نرینہ کرُکھ عطا، اولادِ صالح کرُکھ عطا۔ رۄبا، یِمن سوٗزمٕتۍ چھِتھ اولاد، ہدایتس پٮ۪ٹھ تھاوُکھ۔ رۄبا، ہدایتس پٮ۪ٹھ تھاوُکھ۔ پنُن حفظ و امانس اندر کرُکھ جاے۔ رۄبا، اسہِ تہِ کر پننِس حفظ و امانس اندر جاے۔ پروردگارا، سانٮ۪ن صغیر و کبیر گۄنہن کر مغفرت، سٲنۍ خطا کر معاف، سٲنۍ جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ پروردگار عالم، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ پنُن ییٚتٮ۪ن چھُ محترم أسۍ غلام رسول صٲب اسلام آباد پٮ۪ٹھ صدایہِ حق، اللہ تعالیٰ کٔرنکھ دیٖن و دُنیا آباد۔ رٲتھ کیُتھ منٛزٕ دۄہلہِ منٛزٕ آسان دپان، یہِ پیغام واتہِ کٲنٛسہِ تام، اللہ تعالیٰ تھٲینس پننہِ دربار قبول۔ باقین یِمن نوجوانن سان، تۄہہِ سان، اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين، آمين يا رب العالمين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دۄشوٕنی خاندانن چھُ میانہِ طرفہٕ مبارکباد۔